فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. وقال النبي صلى الله عليه وسلم: الكيس من دان نفسه والعمل لما بعد الموت، والعاجز من اتبع نفسه هواه وتمنى على الله، أو كما قال عليه الصلاة والتسليم. آمنت بالله، صدق الله مولانا العظيم. جہاں میں اہل ایمان صورت خورشید جیتے ہیں، جہاں میں اہل ایمان صورت خورشید جیتے ہیں، ادھر ڈوبے ادھر نکلے، ادھر ڈوبے ادھر نکلے۔ قابل صد احترام زعمائے تحریک اسلامی جموں کشمیر، حاضرین مجلس ایصال ثواب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم نصایح 12 بجے پٮ۪ٹھٕ تۄہہِ بوزان ووتوٕ، بہٕ ہٮ۪کہٕ نہٕ تَتھ منٛز اضافہٕ کٔرِتھ کینٛہہ۔ مگر حُکمہٕ کِس تعمیٖلَس منٛز گوس بہٕ تۄہہِ برٛونٛہہ کنہِ حٲضِر۔ بقول شیخ سعدی شیرازی رحمۃ اللہ علیہ، یُس یہِ موتُک پیالہٕ چھُ، اگر کائناتس منٛز امہِ نِش کانٛہہ مبرا آسہِ ہے اللہ تعالیٰ ہس تھاوُن، سۄ ٲس اَکٕے ذات، ذاتِ اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر علامہ ابن تیمیہ علیہ رحمہ ہٕنٛدۍ خاص شاگرد علامہ ابن قیم جوزی علیہ رحمہ فرماوان، ادبُک تقاضہٕ ہسا چھُ، "کل نفس ذائقۃ الموت ثم الینا ترجعون"۔ پرٛٮ۪تھ کٲنٛسہِ زی روحس چھُ موتُک مزٕ ژُہُن۔ مگر ادبُک تقاضہٕ چھُ، أسۍ ونو، رسول رحمت صلی اللہ علیہ وسلمو کٔر موت کِس پیالس موٚنۍ۔ ییٚلہِ وۄنۍ اتھ ذاتس سۭتۍ تہِ یہِ گوٚو، سیدنا عیسیٰ علیٰ نبینا علیہ الصلوۃ، تِمے ییٚتہِ نی پروردگارن زندے۔ مگر ییٚلہِ تِم نٲزِل گژھن، آخرس آسہِ تِمن تہِ موتُک پیالہٕ۔ حق چھُ یہِ، "ولا تموتن الا وانتم"، تۄہہِ چھُنہٕ مرُن کینٛہہ، مگر قرآن ونان، "کل نفس ذائقۃ"، مرُن چھُ تۄہہِ سارنٕے۔ مگر رۄبس کُن واپس گژھنہٕ وِزِ گژھِ مےٚ یہِ خیال آسُن، "الا وانتم مسلمون"۔ یہِ مجلس چھِ ییٚتٮ۪تھ، أسۍ گژھو احتساب پننِس پانس کرٕنۍ، اما مرنہٕ وِزِ گژھٕ بہٕ آسُن مُسلمان۔ یہِ مرنہٕ وِزِ کُس مرِ مُسلمان؟ فرمو رسول رحمت صلی اللہ علیہ وسلمو، "کما تحیون تموتون"۔ ژٕ یتھ پٮ۪ٹھ زِندٕ روزکھ، ژےٚ یی موت أتھۍ پٮ۪ٹھ۔ "کما تموتون تحشرون"۔ یتھ پٮ۪ٹھ ژےٚ موت یی، قیامتُک دۄہ وۄتھکھ ژٕ، وۄنۍ کیٛاہ چھُ اَسہِ روزُن زِندٕ؟ بحیثیتِ مُسلمان۔ موت یی اَسہِ بحیثیتِ، اور ییٚلہِ موت یی بحیثیتِ مُسلمان، قیامتُک دۄہ وۄتھو أسۍ بحیثیتِ، اور یُس زِندٕ روزِ بحیثیتِ مُسلمان، یہِ چھُنہٕ حالاتو نِش گھبران کینٛہہ۔ کتھ بوٗزِو وارٕ، بس أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ یہِ چھُ حالاتن نِش کھۄژان کینٛہہ، بلکہِ مومنس چھِ گمشدہ متاع حکمت۔ مومن چھُ حکمتس کٲم ہٮ۪وان۔ پتہٕ چھُ بقول اقبال علیہ رحمہ، "جہاں میں اہل ایمان صورت خورشید جیتے ہیں۔" اسہِ ما چھُ کانٛہہ سرحد؟ اسلامس چھنہٕ کانٛہہ سرحد۔ ہر ملک ملک ماست، ملک خدائے ماست۔ أسۍ چھِ مُسلمان تہٕ دُنیہکِس کُنہِ تہِ کوٗنس منٛز چھُ مُسلمان بسان، یہِ چھُ مےٚ بوے۔ مےٚ گژھِ دگ آسٕنۍ۔ بہٕ گژھٕ نہٕ فتوا دِنۍ، نہ فتوہُک قلم تہِ کرو بنٛد، سۄ کِتاب تہِ کرو۔ أسۍ دَپو، انما المؤمنون، أسۍ ییٚلہِ سٲری چھِ پانہٕ ؤنۍ بٲے بٲے، تیٚلہِ آسہِ دُنیہکِس کُنہِ تہِ خطس منٛز مُسلمانس کوٚنٛڈ اژان، اسہِ آسہِ دگ وۄتھان۔ دپان اقبال، جہاں میں اہل ایمان صورت خورشید جیتے ہیں۔ دُنیاہس منٛز چھُ اہل ایمان، تِمن چھُنہٕ بدل کانٛہہ لباس آسان، صبغت اللہ آسان، تہٕ سۄے صورت ہٮ۪تھ چھِ تِم زِندٕ۔ کُنہِ ساتہٕ گٔے حالات خراب، وۄنۍ پیوٚو أمِس ڈُبُن، ادھر ڈوبے، مگر یہِ چھُنہٕ پتہٕ گگر واجہِ منٛز بیٚہوان، ادھر نکلے۔ یہِ چھُ حکمت کٲم ہٮ۪تھ، ادھر ڈوبے، ادھر نکلے۔ یہِ چھُ پنٕنہِ دعوتٕچ کٲم جاری و ساری۔ أمِس چھُ، کیونکہ وقت چھُنہٕ کینٛہہ، بہٕ وَنہٕ ہا کینٛہہ، آز چھُ روٗسَس منٛز باسان اَسہِ اسلامُک بہار یی تَتہِ تہِ۔ مگر ییٚلہِ روٗسٕچ متین طارق باغپتی صٲبٕنۍ کِتاب چھُ پَران، ییٚلہِ تَتہِ ٹوٹل آو قرآن پاک پَرنَس تہِ بین لاگنہٕ، پَتہٕ کَتہِ ٲسۍ تِم پَران؟ قبرستانَس منٛز گٔژھِتھ، یِمَن ٲس پَتہ یہِ چھِ قبر، اَتہِ اوس آسان درسگاہ۔ اہل ایمان چھُنہٕ پنٕنۍ دعوتٕچ کٲم ترٛاوان، یہِ چھُ کانٛہہ تہِ وَتھ ژھانٛڈان تہٕ کران۔ بس، ٲخرس پٮ۪ٹھ وَنہٕ بہٕ حضرت علی المرتضیٰ سٕنٛدۍ شعر۔ مےٚ باسان ییٚتہِ چھُ مےٚ، مےٚ چھَنہٕ تیٖژ عقل کینٛہہ، مگر صاحبِ فہم تہٕ عقل چھُ مےٚ، تِمن یی سمجھ بہٕ کیٛاہ یژھٕ وَنُن۔ حضرت علی کرم اللہ وجہہ الکریم ٲسۍ شٲعر تہِ۔ ان من الشعر لحکمہ و ان من البیان لسحرا۔ شعر کیٛاہ ووٚن تِمو؟ قد قیل ان الہ ذو ولد، قد قیل ان رسول قد کہنا، ما نجعل اللہ ورسولہ فکیف انا۔ لُکھ ہسا چھِ ییٖتیٛاہ خطرناک، یِمو دوٚپ خۄدایَس تہِ چھُ نیٚچوٗ۔ قد قیل ان الہ ذو ولد۔ عزیر گوٚو، یہِ ووٚن یہوٗدیو، تہٕ عیٖسیٰ ووٚن نصرانیو۔ لوگُکھ خۄدا صٲبَس الزام، ژےٚ تہِ چھُے لم یلد ولم، حقیٖقت چھِ یی۔ مگر قد قیل ان رسول قد کہنا۔ لُکھ چھِ اَمہِ آیہِ، یِم چھِ رسول رحمت صلی اللہ علیہ وسلمس تہِ الزام لگاوان۔ یہِ ہسا اوس نعوذ باللہ خاکم بدہن، نقل کفر کفر نباشد، یہِ ہسا اوس کٲہِن۔ ما نجعل اللہ ورسولہ۔ عام لُکو بخش نہٕ خۄدایس، نہ بخشُکھ رسول صلی اللہ علیہ وسلمس۔ فکیف انا۔ ییٚلہِ ژٕ دعوتٕچ دیٖن روزکھ کران، ژےٚ تہِ بخشنَے نہٕ کینٛہہ۔ مگر گُزٲرِش چھم یُتُے یوت، تِمن پامن کُن گژھِ نہٕ نظر تھاوٕنۍ۔ منزل وتھ ہیٚکہِ اَسہِ بدلِتھ، یپٲرۍ گژھوا کِنہٕ یپٲرۍ، مگر ییٚلہِ منزل آسہِ نظرن تل، پام رٹو، الزام رٹو، مگر منزلس پٮ۪ٹھ واتنٕچ وتھ کرو۔ وصلی اللہ تعالیٰ علی خیر خلقہ۔ عبدالغنی پایر صٲب ٲسۍ مےٚ سۭتۍ جیل، یِم چھِ مےٚ جیل سٲتھی تہِ روٗدمٕتۍ، اور تتہِ تہِ یُس مےٚ تِہُنٛد تدبر تفکر وُچھ، تتھ چھُس بہٕ خراج عقیدتٕچ سلام پیش کران۔ وآخر دعوانا ان الحمد للہ رب العالمین۔